زندگی اندر چھ اکس انسانس بیشتر تم واقعات پیش یوان یمن مز انسان جذباتو نش مغلوب گشت غیظ و غضب غصہ شرارت اور ام سی چی بڑکان اور انسان چھ دل یسان کہ اس میں یہ مد مقابل دشمن چھ پوری طور ہما بہ امس انتقام پوری طور ہما بہ امس بدلہ اور بہت کرہا پن برتری ہند اظہار بظاہر یہ سوچ انسانس کینسس کالس دلی تو قلبی اطمینان تو سکون فراہم کران مگر یم جذبات پہ نت فیصلہ اوور آل انسانس پہ نش پہ پچھتا لہذا یہ سن شریعت یہ ڈائریکشن دیوان کہ یم سات انسانس یتھی جذبہ وتھن انتقام جذبہ لڑائی جھگڑ جذبہ امس پہ بڑ تحمل کر نرمی ہاں بڑ بردباری ہاں برداشت کر تک جوشس جوش کس حالتس مجھ فیصلے یہ ند عقل نش ما ورا اوور آل انسانس خطر نقصان دہ گوشر پہ ونان تہ جوشس مز گھ انسانس ہوش تہ روزن غرض چھ مے ون اس برداشت کیفیت چھ یہ نرمی یہ تواضع یہ حلم یہ بردباری یہ ون سہل مگر ات پہ عمل اور یہ صفت پانس مز پید کرن چھ انتہائی مشکل یہ سور ات موضوع ان شاء اللہ یہ ات بارس مز تک آیا روز یہ شکایت چاہے انٹرنیشنل حالات قومی نیشنل حالات یا اس یہ ریجنل پن ڈومسٹک مسائل انسانس گھریلو معاملات یہ کیفیت لبان کم یہ تحمل یہ حلم یہ بردباری یہ نرمی یہ توجہ یہ کیفیت کم گڑ سمجھو اس موضوع چھ کیا یل نفس موضوع یہ نہیں انشاءاللہ سمجھ تو ام پتہ یہ مے اصل تہ برو کی نقات چھ تھاوی سو گئی سمجھن خطر انشاءاللہ آسان موضوع چھ سون یہ بردباری کیا گئی یہ تحمل کت ون کمن حالات مجھ سے بردباری ہاوی کم حالات چھ بنان تم یمن مز انسانس یہ بردباری ہند بار بار امتحان چھ آسان اور یہ کیفیت پید کرو تو کرو کت پاٹھ یہ اصل گوج امہ موضوع مگر گڈ سمجھو اس نفسی موضوع چھ کیا یہ لفظ چھ نا یہ اصل عربی زبان لفظ تحمل عربی زبان مز درامت حمل یحمل اس نا کس ماجہ بین دا اللہ تعالیٰ امانت اس کیا ونان تمس کشر پہ یہ لفظ کر استعمال ہے فلان زن فلان سن موج بین یہ حامل کیا مطلب مطلب یہ کس تام چیز برداشت کرت امس مجھ کس تام امانت ربن دتمت تک چی برداشت کرت ات مانس مز کور یہ عربی لغتس مز استعمال تحمل بردباری مطلب گو برداشت کر نرمی اختیار کر نت امس زنی یل ام سند حالات چھ بوزان یا پران چھ الحمد للہ پتہ وچھ امس کس کیفیت چھ یمن ریتن اندر گسان امس بچہ سن مومینٹس یم آسان چھ اور ات مجھ مزاجس مز تروشر ات مجھ رویس مز تروشر ات مز کن کامہ مز دلچسپی کن مز چھ دلچسپی مگر ام پتہ تہ یہ موج یہ سوری یہ برداشت کرت یہ ژوکمت کیاز امس چھ بتھ آسان کوکن ناز نظر پھلس کن کہ اللہ تعالیٰ دی مے یہ رزق اور ام سی چھ اہذ پتہ اچھون ٹھنڈک واتان اہدن چشمن واتان ٹھنڈک یہ گو تحمل ات چھ شرح زیادہ مختصرن تھو یاد اکس لفظس مز انسانس یہ انتقامی جذبات اندر چھ انسانس اللہ تعالیٰ دتمت اموشنس جذبات یمن ونان چھ رگ چھ انسانس یوان
ہے بہ سا ہمہ امس مدِ مقابلس بدلہ ام کور مے سی زیادہ کی بہ ہمہ امس بدلہ مگر بدلہ بجائے شیت یہ دیوان تحمل چ برداشت کرانی اور بڑ گہرائی سوچت سمجھت فکر تدبر کرت ام خطر کا لاہ عمل اختیار کرا یہ گو تحمل مختصر یہ صفت چھ نا یہ تحمل یہ برداشت کرن حض تھی وچو یہ کوتہ عظیم صفت چھ ربن کوری پانس کن منسوخ تہ ملن واریہ آیات بین قرآنس اندر آخرس پہ آسان قریباً قریباً تمہن آیتن من رب سن صفت ربس اخ صفت کافی مگر عمومی طور اس مزاج چھ قرآن ات ربن کرمت صفت اختیار اکوٹے کرمت جمع جیسے بہت مثال سورہ نساس من رب فرمان واللہ علیم حلیم حلیم اس نا حلیم مانو گے یہ برد بہری اگر اس لفظی ترجم کرو مانے گا اور اللہ تعالیٰ چھ ساری کھت زیادہ علم تھون وول شالا وزن فعیل بیچے حلیم بیچے برد بار وچو اللہ تعالیٰ چھ ہنگ تو مگر قرآن اندر صفت کر جمع کیا مطلب مطلب انسان چھ رات دہ یہ گناہ کر غلطی کر لکٹ جوان بزرگ زن مرد رات دہ غلطی کر مگر وچو اللہ تعالیٰ کت برد بار اگر رب العالمین یہ نا پکڑس پہ اللہ بچائیں تیل سون خیر مگر رب چھ تمام یہ غلطی اگنور کرف انسان پنی نعمت فراہم کر پنی رحمت برساوان پنی برکات نازل کر گو یہ گو برد بری ورنہ اگر اس کری کم خالف ود ان سیکنڈس کرو اس کوشش کی یہ گھر مے نش ختم گھو مگر یس نافرمانی کرنے پتہ وچو رب العالمین سن صفت حلیم برد بار آسن رب چھ پکڑ کر ون بیکی جائے رب کر بیان سورہ بقرہ مز آیت چھ بدل اخ کنٹیکسٹ مشیت ون بدل چیز واللہ غفور حلیم ات کور ربن سیگے مبالغی استعمال مبالغی سیگے مطلب گئی عربی اس مطلب اس کھی بڑا چڑھا کے پیش کر غفور مطلب انسان چھ بار بار گناہ کر رب چھ بار بار معاف کر انسان چھ بار بار توبہ کر اللہ تعالیٰ چھ بار بار معاف کر مگر سی حلیم لچھ بد گناہ ساس بد گناہ دہس راتس گناہ کرنے پتہ رب العالمین برد بار اہم گناہ چھ مغفرت ربن کر اتن تہ یہ صفت جمع بیکہ یہ رب کر بیمے صفت جمع سورہ بقرہ مز واللہ غنی حلیم اللہ تعالیٰ چھ غنی تس کس ضرورت بیچ برد بار وچو اگر رب یہ سان گناہن پہ رزقک اخ دانہ وات نش تین اخ قطر وات نش تین مگر یوت کر رب العالمین اس گنہگار اس نافرمان ام پت رب العالمین پنہ زن برکات یم زن اہد خزانہ تم چھ ام پتن تہ انسانیت خطر تھم گو یہ گو واللہ غنی حلیم اتھے پہ چھ رب ون بیکہ جائے واللہ شکور حلیم اللہ تعالیٰ چھ اخ برد بار بیچ قدردار شکور وچھو ہر کن جائے کر مبالغی سیگ ربن استعمال کیا مطلب مطلب ژھ کس تہ تقدو کر کوشش کر دین کس بارس اندر رب العالمین رب العالمین نش امچ قدر سہ قدردان امی بیچ برد بار غرض یہ صفت پروردگار سن یہ برد باری یہ تحمل یہ برداشت کر وہ کور نا یہ ربن یہ صفت خاص پانچ یوت خاطر تک صفت ہندس بحثس من اخ چیز یہ کہ یہ صفت مخصوص ربس یہ ہک بندس ست مگر یہ صفت مشترک یہ بندس یہ ہک یہ ربس تہ صفت انبیاء کرام علیہ الصلاۃ والسلام یہ کور رب العالمین یہ صفت عطا بہ دن دون ہند کر بہ تذکر اتن یمہ امتک یمس ونان خلیل جد امجد ملہ یمس کن زنس آو ون تھی حو امت سہ گو سیدنا ابراہیم علیہ الصلاۃ والسلام امس ون قرآن مجید ان ابراہیم لحلیم وعنابہ المنیب اللہ منیب اس ابراہیم علیہ الصلاۃ والسلام یہ بار بار اس کن ان بیس منیب گو بار بار جکن وول بیس ات سیت حلیم یہ برد بار یہ نرمی تھون وول یہ توازو تھون وول اسماعیل علیہ الصلاۃ والسلام امس متعلق ونان قرآن
فَبَشِّرْنَاهُ بِغُلَامٍ حَلِيمٍ مےٚ حظ دِژ بشارت أمۍ سٕے سیدنا ابراہیم علیہ الصلوۃ والسلامس تٔمِس اولاد سُنٛد ییٚمہِ سُنٛد صفت چھُ حلیم بُرُد بار تہٕ سروری کاینات محمد رسول اللہ صلی اللہ تِہُنٛد زندگی مُبارکہ منٛز لٔبِو نہٕ تُہۍ اَکھ چھُ یَتھ منٛز نہٕ یہِ بُرُد بٲری چھُ یہِ چھُ الگ اکھ مُستقِل موضوع کہِ نبی کاینات علیہ الصلوۃ والسلام کَتٮ۪ن کَتٮ۪ن ہٲو بُرُد بٲری اَکوے چیٖز کَرٕ بہٕ اِشارٕ ییٚلہِ عربن ووٚتھ نہ ڈِسپیوٗٹ سہلاب کھوٚت اَصٕل عربَس منٛز خانے کعبہ یُس حظ یہِ گوٚو مُنحدِم وۄنۍ دوٚپ عربو دوٚپُکھ ہے وۄنۍ ہسا کَرو نَیہِ سَر یہِ تعمیٖر اَمہِ پَتہٕ دوٚپُکھ أنِو سا پونٛسہٕ مگر شرط لَگوو یِمو دوٚپُکھ تٔمۍ سُنٛدُے یوت پونٛسہٕ یی قبوٗل کَرنہٕ یُس جٲیِز طٔریٖقہٕ آسہِ آمُت کَماونہٕ وٕچھو یِمن تہِ اوسُے خیال یِمو ییٚلہِ پونٛسہٕ جمع کٔرۍ اَتھ کوٚرُکھ حِساب اَتہِ درٛاو اَمہِ کعبہٕ منٛز یُس زَن سیدنا ابراہیمن اوس یہِ بَنومُت اکھ حِصہٕ نٮ۪بر تَتھ چھِ وَنان حتیٖم ہا تا یا میٖم حتیٖمُک حِصہٕ یِمو دوٚپ نہ حرامُک لاگو نہٕ کِہینۍ کَرو نہٕ ییٖژاہ ہن تعمیٖر مَگر حرامُک لاگو نہٕ اَمہِ پَتہٕ گوٚو مَسلہٕ حجرِ اَسوَد کُشتٕے مَشہوٗر یہِ چھُ واقع مَشہوٗر سیٖرتَس اَندر أکۍ قبیٖلَن ووٚن أسی بیٚکۍ قبیٖلَن ووٚن بہٕ أسی بیٚکۍ ووٚن بہٕ أسی تَتھ پٮ۪ٹھ گٔے لڑایہِ دوٚپُکھ وۄنۍ صُبحٲے یی صُبحَس سَکلے یِہوے کَرِ فٲصلہٕ صُبحَس ییٚلہِ نظر ترٛاوُکھ اَتہِ وٕچھُکھ محمد رسولَس علمایہِ سیر چھِ لیکھان اَمہِ وِزِ ٲس 35 عُمرِ مُبارک نبی کاینات علیہ السلام وۄنۍ چھَنہٕ نبوت میلیمٕژ وۄنۍ چھُ بُرُد بٲری وۄنۍ چھُنا موقعہٕ پانے تُلان حجرِ اسود یُس عظیٖم فریضہٕ چھُ مگر یِمو بِچھو یہِ ژادرِ مُبارک اَمہِ پَتہٕ تھوٚو کہِ حجرِ اسود اَتھ منٛز سارنٕے قبیٖلَن دوٚپ ؤلِو کٔرِو شموٗلیت یہِ گٔے بُرُد بٲری یُس بوٚڑ اکھ کَنفِلِکٹ گژھِ ہا لڑٲے گژھِ ہا یہِ ژھٕنُکھ پَنٕنہِ مَسلحت سۭتۍ پَنٕنہِ بُرُد بٲری سۭتۍ اِتحاد تہٕ اِتفاقَس منٛز تبدیٖل کٔرِتھ اور اَتھ کیاہ فوایِد میلان بہٕ کَرَن تِم تَذکِر تِکیازِ مےٚ یی نہٕ تیوٗتاہ وقت اگر کُنہِ ساتہٕ موقعہٕ آو أسۍ وَنو کہِ اَتھ بُرُد بٲری کیٛاہ دِی پَروَردِگار ییٚتٮ۪ن چھِ أسۍ زٕ اَہم نۄقطہٕ وٕنکیٚنَس سَمجِنۍ یِم زَن اَہم ترین نۄقطہٕ چھِ اَسہِ کَم تِم مواقع چھِ یِمن مواقعن پٮ۪ٹھ اَسہِ یہِ بُرُد بار بَنُن چھُ ضروٗری انگریٖزَس اَندر چھِ اَکھ کَہاوَتہ دَپان اَسہِ پارک نیگلیکٹِڈ بٔرنٕز دِ ہاوُس اَکھ معموٗلی چِنٛگٲری چھِ بٔڑِس ہے بٔڑِس مکانَس کٕنان تَباہ تہٕ برباد کٔرِتھ چھُنہٕ آسان مَسلہٕ کِہیٖنۍ یہِ چھِ معموٗلی زٕژ مگر اگر اِنسانَت اِگنور کَرِ نا وقتَس پٮ۪ٹھ اللہ بَچٲیِن یہِ ژھٕنہِ بٔڑِس ہے بٔڑِس شاندار مکانَس تَباہ تہٕ برباد کٔرِتھ کیٛاہ مطلب اَسہِ چھُ واریاہ مواقع تِم یِوان اگر نہٕ تَتٮ۪ن بُرُد بٲری ہاوو یِہوٚے بُرُد بٲری نہ ہاوُن بَنہِ بَڑِ اَکہِ مُصیٖبتُک سبب بہٕ کَرٕ کینٛژھن ہُنٛد اِشارٕ کیٛاہ سٲری ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ تذکِر ییٚتٮ۪ن کینٛہہ حظ یِم زَن اَسہِ ذٲتی اِختِلافات چھِ خاص کَر کٔشیٖرِ ہِنٛز نِمو أسۍ کَتھ مَسلَکی اِختِلافات چھِ فروعی اِختِلافات چھِ أسۍ چھِ شِدت کَران شِدت چھِ یی زیادٕ تۄہہِ آسہِ پَتہ میٛانہِ کھۄتہٕ زیادٕ وۄنۍ چھُنہٕ اعتبار اَسہِ علماہَن پٮ۪ٹھ تہِ کِہیٖنۍ ییٖژ شِدت چھِ وۄنۍ خانَن منٛز گٔے أسۍ ڈِوایڈ الگ الگ پاٹَن منٛز گٔے ڈِوایڈ سانہِ مساجِد گٔے تقسیٖم وجہ کیٛاہ چھُ وجہ چھُ فروعی مسٲیلَن منٛز آو شِدت کَرنہٕ اگر تُہۍ سلفَن کُن نظر ترٛٲیِو سلف ٲسۍ تہِ شِدت کَران یِمَن بارَن منٛز ہاں اَمیُک مطلب گوٚو نہٕ کَمپرومایز یعنی کہانی اَتھ یہِ مفہوٗم شاید چھِ مولوی صٲب دَپان ہے کَمپرومایز کَرو ؤلِو سٲری یِمو أتھی پَلیٹ فارمَس پٮ۪ٹھ ہُمِس دَپو ژٕ تہِ درُستٕے أمِس دَپو ژٕ تہِ صحیح أمِس دَپو ژٕ تہِ صحیح ہرگِز نہٕ وٕچھ حظ بہٕ دِمہٕ اَکھ مِثال یہِ گٔے زیادٕ واضح ییٚتہِ چھُ بوٚڑ اِختِلاف گژھان رمضان المبارکَس اَندَر اَسہِ 8 پَرو کِنہٕ 20 پَرو فٲصلہٕ کُس حظ کَران سِکھ جَج فٲصلہٕ چھِ کَران پَتہٕ سِکھ جَج اگر أسۍ یہِ بُرُد بٲری ہاوہو یہِ اوس نواز چھُ أسۍ کَرہو اَمیُک دامَن یِتھ پٲٹھۍ وُسَت یہِ شریعتَن کوٚر أسۍ کَرہو وُسَت اَتھ اَندَر أسۍ کَرہو نہٕ شِدت اَتھ بارَس منٛز مگر وٕچھِو تُہۍ اَتھ بَرعکس کیٛاہ ییٚلہِ شِدت گٔے نہ دۄشوٕے طرفو یِم زَن زٕ فریقین چھِ خصوٗصاً کٔشیٖرِ منٛز 8 تہٕ 20 وٲے ہورٕ تہِ چھِ شِدت یورٕ تہِ چھِ شِدت نٔتیٖجہِ چھِ نیران پَتہٕ چھِ کانٛگرِ جنٛگ گژھان اَسہِ مَسجِد منٛز فٲصلہٕ چھِ یِوان نٮ۪برٕ کَنۍ یِوان پَتہٕ بے نمٲز کَرنہِ ہے تۄہہِ کیٛاہ گوٚو ہے أسۍ چھِنہٕ تَوَے اَژان اور تہِ چھِ لَڑایہِ سُوان دۄہَے أسۍ چھِنہٕ تَوَے اور اَژانٕے یہِ چھِ اَکھ مِثال
اَمہِ مطلب گوٚو نہٕ کَمپرومایز چھُ کَرُن شاید اللہ بَچٲیِن أسۍ کَرو بِدعتَن سۭتی ہرگِز حق چھُ وٕچھُن حقَس چھِ پیروی کَرٕنۍ حقَس چھِ اِتباع کَرٕنۍ مگر بیٚکِس خٲطرٕ تہِ چھِ گُنجٲیِش تھاوٕنۍ یہِ چھُنہٕ اَتھ فروعی مَسلَس پٮ۪ٹھ شریعت اِسلامیہ منٛزٕے نٮ۪بر کَڑُن یہِ چھُنہٕ کَڑُن شریعت منٛز نٮ۪بر اور یِتھَے پٲٹھۍ وٕچھتو وۄنۍ تُہۍ یُس اَسہِ پَتہٕ باقٕے اِختِلافات چھِ ہمسایَن سۭتۍ معاملہٕ رِشتہٕ دارَن سۭتۍ معاملہٕ عزیٖزَن سۭتۍ معاملہٕ اقاربَن سۭتۍ معاملہٕ اکثر چھُ گژھان یہِ چھُ عموٗمی حظ بہٕ کَران کَتھ یہِ ہیٚکہِ غلط تہِ ٲسِتھ اگر زٕ خاص کَر ہمساے چھِ پَتہٕ آسَن تِم پیٚتٕر مےٚ چھُ باسان واریاہ حَدَس منٛز چھُ محال کہِ تِمَن کیٛاہ آسَن پانہٕ ؤنۍ سلوٗک صحیح اَکھ آسَن ہمساے پٕلَس آسَن تِم پانہٕ ؤنۍ پیٚتٕر یعنی یہِ رِشتہٕ آسہِ پانہٕ ؤنۍ پیٚترَن ہُنٛد پَتہٕ کیٛاہ آسہِ یِمَن معاملات صحیح اللہ تعالیٰ سُدٲرِو سٲنۍ معاملات مگر یہِ چھِ حقیٖقت وجہ کوٚر بیان أکۍ صحابِیَن یِہوٚے چھُ جواب یہِ چھُ حل تہِ یہِ چھُ سلوٗشَن تہِ اَتھ یہِ صحابی آو رسول اللہ صلی اللہ علیہ وسلم نِش سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز رِوایت اور امام مسلم علی رحمہ اللہ ان رجلا قال شخص اکھ آو نبی رحمت صلی اللہ علیہ وسلم نِش أمۍ کیٛاہ ووٚن یا رسول اللہ اے تاتہِ پیغمبر علیہ الصلوۃ والسلام ان لی قرابہ مےٚ حظ چھِ رِشتہٕ دار اُسلِہُم وَیَقْتَعُونِی بہٕ چھُس تِمن سۭتۍ یژھان جوڑُن تِم چھِ مےٚ سۭتۍ ژھٮ۪نان تِم چھِ ژَٹان مےٚ ییٚلہِ تہِ کانٛہہ خوشی غمی ہُنٛد کانٛہہ معاملہٕ آو مےٚ کوٚر تِمن ویلکم بہٕ چھُس تِمن سۭتۍ یژھان رِشتہٕ جوڑُن مگر تِم حظ چھِ ہمیشہٕ اورٕ کران پَتہٕ مُخالفت تِم حظ چھِ ژَٹان یہِ رِشتہٕ وَأُحسِنُ إِلَيْهِم بہٕ چھُس ہمیشہٕ یِمن سۭتۍ رٕژر کران وَيُسِیئُونَ إِلَیَّ مگر تِم حظ چھِم تورٕ بُرٕ سلوٗک کران وَأُحْلِمُ عَنْہُم بہٕ حظ چھُس یِہُنٛد یہِ بُرٕ سلوٗک بَڑٕ بُرٕ بٲری سان کران برداش مےٚ تہِ چھُ آسان طاقت بہٕ تہِ وَنہٕ ہا یِمن کَتھٕ ژور مگر بہٕ چھُس دَپان رِشتَس پٮ۪ٹھ پیٚیہِ اَثر بہٕ حظ چھُس خاموشی اِختیار کران مگر وۄنۍ یہِ حلوٗنہ اَلَے یِم نہ حظ چھِنہٕ اورٕ خاموشی کران یہِ حظ چھِنہ حالت سٲنِس بوٗزِو حل نبی کایِنات علیہ الصلوۃ والسلام فرمود لئن کُنتَ کما قُلتَ یہِ ژےٚ ووٚنُتھ اگر تی چھُ بلکہِ صحابی ما وَنہِ العیاذ باللہ أسۍ دَپو شاید أمۍ بَنو بناوٹی کانٛہہ معاملہٕ یہِ چھِ حقیٖقت یہِ ژےٚ ووٚنُتھ اگر تہِ صحیح چھُ یعنی تہِ چھُ صحیح فَقَ اَنَّمَا تُصِبُّهُمُ الْمَلَّ زَن چھُکھ ژٕ اَتھ انگارٕ اَنان نارٕ ٹیٚنٛگُل اَنان یہِ چھَکھ بَران ٲسَس کٲشِر پٲٹھۍ چھِ وَنان رَب مَتھٕے اَچھا گوٚو کٲشِر یہِ چھُ محاورٕ ییٚتٮ۪تھ تہِ کٲشِر پٲٹھۍ چھِ وَنان ژےٚ مُستہٕ زَن تِمَن رِ رَب کیٛازِ یِم چھِ کَران بَد سلوٗک ژٕ چھُکھ کَران رُت سلوٗک یِم چھِنہٕ کَلام کَران ژٕ شیخ یورَے سَلام کَران یہِ گٔے کٲشِر پٲٹھۍ یِمَن رَب مَتھٕے اَچھا وَلَا یَزَالُ مَعَکَ مِنَ اللّٰهِ ظَهِیرِ عَلَیْهِ یاد حظ تھٲیزِ یوٚتَتھ تام ژٕ یِہوٚے رٔویہ کَرَکھ اِختیار ایٚکشَنَس ہاوُکھ نہٕ رِیَکشَن کینٛہہ توٚتَتھ تام کیٛاہ آسہِ مادُم تہٕ اللہ ذالِک چانہِ خٲطرٕ چھُ پَروَردِگارَن اَکھ مَدَدگار یُس چانہِ طرفہٕ چھُ آسان ژےٚ مَدتَس یعنی مَلکہٕ وَندَن گوٚو یِہوٚے چھُ حل کُس تہِ اَسہِ تہِ چھُنہٕ ژَٹُن اَسہِ چھِ کوٗشِش کَرٕنۍ جوڑنٕچ اَسہِ چھُنہٕ رِشتہٕ ژَٹُن مگر أسۍ چھِ وٕچھان اَتھ حظ وۄنۍ تِمو ییٚلہِ نہٕ تَنہٕ پٮ۪ٹھ تِمو حظ کوٚر یِتھ پٲٹھۍ لِہٰذا ٲسِن حظ تیٚلہِ کۄس فرق روٗد أمِس تہٕ تٔمِس منٛز تیٚلہِ کۄس فرق روٗد اَسہِ تہٕ أمِس منٛز یہِ چھُ ژَٹَن وول چھُ لِہٰذا مُسلمانو یِم چھِ تِم حالات یِمن حالاتن منٛز أکِس مُسلمانَس بَڑٕ مُدبِر پَزِ بَنُن بَڑٕ بُرُد بٲری پَزِ اور یِم یہِ رِشتہٕ چھِنہٕ آسان وٕچھُو یِم چھِ اَکہِ سایڈٕ محبتٕکۍ معراج ییٚلہِ وٕچھو نہ ییٚلہِ اِنسان یی نہ اَتھ رِشتَس پٮ۪ٹھ پَتہٕ وٕچھ محبت بٲگرٕ یہِ چھِ معراج محبتُک وَللہِ مگر اگر نہٕ یہِ رِشتَس اَندَر موہموٗلی کینٛہہ زٕز گٔیَس نہٕ یہِ چھُ اوٚتام أسۍ تذکِر کَران یِہوٚے رِشتہٕ چھُ پَتہٕ زِندگی بَر مۄکلان پَتہٕ چھُ اِنسان کَران واے مےٚ کیٛازِ کَریو یہِ مگر یہِ چھُ آسان وقت گوٚمُت لِہٰذا یِمَن رِشتَن کَرو قدر بُرُد بٲری ہٮ۪مو کٲم جذباتَن ہٮ۪مو کَم پَہمَتھ کٲم جوشَس منٛز تھاوو ہوش عقلی ہٮ۪مو کٲم اور یُس بوٚڑ فساد گژھِ سُہ بَچہِ اِنشاء اللہ اللہ تعالیٰ ہَس کَرو أسۍ زارٕ پار رۄب العالمیٖن بَدلٲیِن سٲنۍ یِم حالات اور اَسہِ بَنٲیِن واقعی یِمنٕے صِفاتَن ہِنٛدۍ مُتصِف پَروَردِگارا یِہٕے صِفت یُس یہِ بُرُد بٲری یہِ کَرِ اَسہِ اَندَر عطا رۄب العالمیٖن منٛگان چھِ واریاہ چھِ مصوٗل ٹھہرٲومٕتۍ تِم چھِ بیمار رۄبَس شِفا عٲجِل کَرو قطار رۄب العالمیٖن شِفا کٲمِل کَرو قطار اَکولوٗ فی ہا بِرا فعین خان صابن فمیٖن اللہ وعین خان خطا فمیٖنی ومیٖن شیطان وَلہ و رسول بریانی مِنہُ رۄبنا تقبل منا اِن کَن تہٕ سمیٖن علیٖم اَسہِ چھُ اِنشاء اللہ حظ پَنٕنُے سایہِ کانٛہہ وقت حظ یُس اَسہِ سواد اکھ اوس آسان أسۍ کَرو خطبہِ سانیَس منٛز اِنشاء اللہ سوادِ اَکہِ پٮ۪ٹھ اِختِتام سوادِ گٔژھِتھ اِنشاء اللہ نٮ۪ماز الحمد للہ الذی وحدہ
As-salatu was-salamu ala man la nabiyya ba'dah. Yaqulu Rasulullah sallallahu alayhi wa sallam. Ya Aba Dharr, a'ayartuhu bi ummih, innaka imra'un fika jahiliyah. Rabbana takabbal minna innaka anta samiyun alim. Musalmano, khutbay ul hasan rashid bozan ak aham sifat yemtiken ak mu'min ak musalman khususan unken ki zawr sandar yegi ami sifatin mutashifasu so sifat chu burudbari burudbari kya gay insan chu gusik ladai hit nafrat jazbo ubran aur ye shasa panis maidi muqablas یہ انتقامی جذبس تحت انتقام ہوں مگر یہ بڑا حلم بڑا برودباری سان بڑا غور و تدبر سان امیک تدارک کر یعنی شرارتی وید پنی شرارتی چاپی حدیث اس مزدی آو نبی کائنات علیہ السلام اکر بیان تاہی اندر چھنسو طاقتور کے مضبوط کے پہلوان کے یس اکسی دبس مزا اسی بیکس پتھر پاوان بلکہ ساری خود مضبوط انسان گو سو ساری خود طاقتور انسان گو سو یس انسان پنس ات شرارتس پیٹ پنس ات انتقامس پیٹ بڑا حلم تو برداشت کر اسی چھ زمنس اندر بوزان کم مواقع شتم یمن مواقع اندر اسی بڑ برودباری چھاو یس مزا چھ اک بوز کہ آگے ذاتی اختلافات مسلکی اختلافات اور ات سوچ سوچ رشتہ دارن سے معاملات اور ات مجھے بیاکھ اک موقع یوان یہ سات کنجو چھسا اجتماعیت اتے چھ زیادہ موقع اس تکر وقت کے سے یمدن اسی الحمدللہ ہے سب یمدن حج یا عمرہ ستن خاص کر حج کے معاملات میں چھ گسانی تا چھ والے زیادہ بیڑ اس گسان جمع اس الحمدللہ سعودی عربی کی اعزاز تم یہ بیڑ اس پہ مینیج کران ورنہ یہ انسان چھنا بظاہر وچھا سا بیڑ تج گسن گسن ساس بیت گسن تج نت گسن اللہ بچین اللہ بچین تتیسن تیس معاملہ چھ گسان عام طور پر یہ عرفات چھ گسان اس حج صبح زیادہ پتہ پتہ عرفات پہ واپس یوان یا یہ رمی جمار چھ کرن کوشش پٹھ چھ ونا شیطانس کین لگانے حالانکہ یہ لفظ چھ صحیح رمی جمار گس ونن رمی جمار یا حجر اسود چھ بوس چھ آسان کرن اگر نہ انسان احتیاط کر نا تچ آن ممکن کہ تج گسن کنفلکٹس تیس تک پولیس وچمت یہ حج صبح پتہ زیادہ تم کی اکثر آسان ونان یت کن یورکن یم زن غور عرب حاجی صبر حاجی صبر صبر مطلوب صبر مفید یہ الفاظ آسان تک یعنی اگر تھی صبر ہیو نم نتیجہ نیری یت گسن لڑائی اور یہ حالت تھی وچ رسول اللہ صلی اللہ علیہ وسلم تمہیں کیا فرمو السکینہ السکینہ آرام سان اطمینان سان آگ دے بے کر بوس تو بیاکھ دے بے کر بوس تو نتیجہ درائے گی کنفلکٹ امہ مجھے سبق سانہ خطر یہ مجھے انسان یا نیار اتھی لچ کن زیر بیاکھ کر برداشت گئی مشید ہند دروازس پہ لڑائی یا بدل کن جائے اتنے جم گڑ گا اگر نہ انسان مثال کے طور پہ یم چیز کرے برود بری آئی ات گھن خبر کسا لڑائی گو یہ مواقع نازک مواقع اتن گی انسان بڑ برود بری ہاو یہ پہ قومی حالات بین الاقوامی حالات یا قومن اندر مختلف چیز اجاگر کر ات بنیاد پہ تفرقہ کر امیز تھی نازک حالات اور اس پہ ان حالات نش بڑ باخبر روز یسے بہت مثال مہاجر صحابی تو انصار اخ نام تو ماز مواخات یل پران چھنا واللہ یس کردار چھنا چھا تاریخ اس مستنی ساتھ کس برادری کریمو پانوین کئیم اوچ مز گو کنستان انصاری اس گو مہاجر اسید افتلا این انصار دیس کریخت انصاری اندر میں کھا ولو مہاجر اندیس مہاجر اند کریخت کھا ولو یلی نبی کائنات علیہ السلام یہ ناد بوزنا ایم پت کیا فرمو تو لفظ کیا چھ کوڑ کرو محدثین کرام ما بالو دعوی جہلیہ
تُہۍ چھِو اُنہِ جہالتٕکۍ ناو دِوان. یِمن لڑایہِ آسہٕ جہالتس منٛز قومہٕ قبیلہٕ لِسٲنی زیہِ ہِنٛدۍ لینگویج رِجن جینڈر یِم لڑایہِ آسہٕ جہالتس منٛز. أسۍ چھِ أتھۍ وَنان ماڈٲرٕن. اگر ییٚتہِ وٕچھو ییٚتہِ آیہِ چھلہٕ مُلکن کرنہٕ کتھ بُنیادس پٮ۪ٹھ. کُنہِ جایہِ کوٚڑُکھ مُلک زبانہِ ہِنٛدِس بُنیادس پٮ۪ٹھ الگ, کُنہِ جایہِ کوٚڑُکھ مُلک یتھ بُنیادس پٮ۪ٹھ أسۍ چھِ ییٚمہِ ریسہِ ہِنٛدۍ, أسۍ چھِ ییٚمہِ نسلٕکۍ. اور آز تہِ چھِ یِمے لڑایہِ. بہٕ گوس ییٚمہِ نسلُک, بہٕ چھُس اعلیٰ برتر, یہِ چھُ ییٚمہِ نسلُک, یہِ چھُ میانہِ کھۄتہٕ ڈاوُن, بہٕ مانا اُہُنٛد کِنہٕ یہِ مانہِ میون, گوٚو اِختِلافات. مگر کایناتٕکۍ امام علیہ الصلوۃ والسلامو فرمو یِم چھِ جہالتٕکۍ ناو. مگر آز چھُ سون یہِ جوان خاص کر یِہوے چھُ یِمے جہالتٕکۍ ناو دِوان. بَنٲے اَسہِ پاٹھ. اکھ پاٹھ چھُ, یہِ چھُ گۄڈٕ وللہ اِنسانَس چھِ بَڑٕ حٲرت نہ گژھان حظ تعجُب. تُہۍ ؤنِو کیازِ حظ, ییٚلہِ وٕچھان چھِ پَتہٕ یِمن ہِنٛدۍ یِم حالات. اکھ پاٹھ چھُ یہِ چھُ مُنقسِم کران اور أمۍ بَنو پَنُن اکھ آیڈل, بَنووُن کانٛہہ مُلک, یہِ چھُ اَتھ مُلکَس کران سَپوٹ. أمِس چھُنہٕ پَتہٕ اَمہِ مُلکُک کٕہٕنۍ چیٖز یِوان بوزنہٕ, یہِ چھُ بَس خوٗبی حظ أمۍ سٕنٛز وٕچھان. بیٛاکھ چھُ بیٚکِس مُلکَس سَپوٹ کٔرِتھ, یہِ چھُ اَتھ مُلکٕچ صرف خوٗبی کران بیان. اور ییٚمِس مُلکَس پٮ۪ٹھ, اَتھ چھِ وَنان حِزبِیہ, ژٕ وَنکھ فَلٲنۍ اِنسان یا فَلٲنۍ مُلک یہِ چھُ پرٛٮ۪تھ کُنہِ معاملَس منٛز دُرُست اور باقٕے سٲری چھِ غلط, یِہے گٔے حِزبِیت. بٲے یوت چھُس پَزرَس پٮ۪ٹھ, بٲے یوت چھُس حقَس پٮ۪ٹھ, مےٚ وَرٲے چھُنہٕ بیٚیہِ حق کٲنٛسے ییٚتٮ۪ن, بَس یِہے گٔے حِزبِیت. مُصیٖبت چھُ یہِ چیٖز, یہِ تھاو خاص کر آز تِمن جوانن اَندر, یِہِنٛدِ اَتھٕ سۭتۍ, یِہِنٛدِ کِردار سۭتۍ وٕنکیٚنَس گژھن غٲر مُسلِم, کیازِ یِمن اوس رۄب العالمیٖنن بہتریٖن نعمت کٔرمٕژ, اَتھ ہسا گٔیے سوشَل میٖڈیا. اگر سوشَل میٖڈیا یِم صحیح اِستعمال کَرہن, یِم ہٮ۪کہٕ ہن اَمے نعمت سۭتۍ اِسلامُک بول بالا کٔرِتھ. مگر اُلٹہٕ وٕچھو تُہۍ سٲنۍ حالات کیٛاہ چھِ. مُسلمان کٔمِس چھُ آسان زاگان؟ اکھ اَندٕ بختہٕ چھُ سُہ, یہِ چھُ سعودی عربیاہَس کَران سَپوٹ, أمِس چھُنہٕ بوزنَے یِوان کینٛہہ. اور سعودی عربیاہَس سَپوٹ کَرُن چھُنہٕ غلط, یاد حظ تھٲیزِ, یہِ چھُ وٲحِد وٕنکیٚنَس تُہۍ دُنیاہَس اَندَر لَبان سُہ مُلک ییٚتہِ نہٕ کانٛہہ شِرکُک اَڈٕ میلیو تۄہہِ. یہِ چھُ وٲحِد سُہ مُلک ییٚتہِ نہٕ تۄہہِ پرٛوسٹِٹیوٗشَن سٮ۪نٹٲرٕز میلَن کینٛہہ. یہِ چھُ وٲحِد سُہ مُلک ییٚتہِ وٕنکیٚس اَمُن, آشتی, پیٖس. اور یہِ چھُ سُہ وٲحِد مُلک ییٚتہِ علمایہِ کِرامَن چھِ قدر, ییٚتہِ لاکھوٗز منٛز چھِ گژھان دۄہَس قۄرانہِ مجیٖدَس ٹرٛانسلیشَن, قۄرانہِ مجیٖدٕکۍ نُسخہٕ یِم چھِ واتان دُنیاہَس منٛز, کٔژ علما چھِ یِم تَیار کَران. اور ییٚتہِ تہِ کُنہِ جایہِ کرٛایسِس گژھِ, گۄڈٕ چھِ یِم واتان اور پَنُن اِسعاف ہٮ۪تھ, اِسعاف چھِ وَنان عربیَس منٛز پَنُن ایڈ اٮ۪مبُلَنسہٕ وغیرہ ہٮ۪تھ. اچھا, اَمہِ طرفہٕ وٕچھو وۄنۍ, یِمن چھِ سَپوٹ کَران, یِم چھِ پازِٹِو پویِنٛٹٕس. میوٗزیَم حظ چھُ تَتہِ, شاید ؤنِو تُہۍ مٲلِس صٲب مہ کَرِ اَمِچ ذِکِر, تہِ چھِ حقیٖقت, تَتھ چھُنہٕ سَپوٹ. حکوٗمتی سطحس پٮ۪ٹھ چھِ واریاہ کمزوٗری, حکوٗمتی سطحس پٮ۪ٹھ چھِ واریاہ کوتٲہی. وۄنۍ یُس یِمن چھُ سَپوٹ کَران, سُہ چھُنہٕ باقیَن دُنیاہکٮ۪ن مُلکَن دِوان کانٛہہ ترجیح. اَمہِ پَتہٕ چھُ بیٛاکھ اَندٕ بخت, لفظ چھُس بہٕ کَران وُلٹہٕ حظ اِستعمال, اَندٕ بخت, یہِ چھُ تُرکی سَپوٹٕس. أمِس چھِ اردوگانٕکۍ سٲری پازِٹِو پویِنٛٹ یِوان أتھۍ, مگر نَگیٹِو چھِنہٕ یِوان أتھۍ. اچھا, یُس وۄنۍ یہِ چھُنہ ییٚمِس مُخالفت کَران تُرکی وٲلِس, یہِ چھُ أمِس ہاوان فوٹو شوٗٹ, تُہۍ وٕچھ حظ ییٚتہِ چون یہِ تُرکی ہُنٛد یہِ لیٖڈَر کیٛاہ چھُ کَران. کاش أمِس جوانَس آسہِ ہا پانہٕ پٔرمٕژ اوٚٹومَن اٮ۪مپایر. چھا المیہ چھُ اَسہِ یہِ, أسۍ چھِنہٕ تاریٖخ پَران, أسۍ چھِنہٕ تاریٖخَس مُطالعہ کَران کینٛہہ. تُہۍ پٔیِو یاد, ییٚلہِ کُنوُہ شیٚتھ اَکوُہَس اَندَر یہِ اوٹومین اٮ۪مپایر آیہِ ختم کَرنہٕ خِلافت عثمانیہ, پَتہٕ وٕچھو کُنوُہ شیٚتھ اَکوُہَس منٛز ییٚلہِ کمال عطا تُرک آو, أمۍ کوٚر مساجِدَن بین, أمۍ بَنٲے اِستنبول تِمَن, أمۍ کوٚر عبادتَن پٮ۪ٹھ بین, دوٚپُن وۄنۍ اگر پَرٕنۍ تہِ چھو یہِ گژھِ آسٕنۍ تُرکی زبانہِ منٛز, عربی زبان رسم الخط کٔر أمۍ بنٛد تمام مدٕ, أمۍ بَنو برابر یورپ اَتہِ. اور یِم عیسٲیی صلیٖبی یَژھان ٲسۍ تی ہَن, یہِ تُل تہِ تِموٕے, یہِ اوس پَپٮ۪ٹھ تِہِنٛدٮ۪ن اَتھَن منٛز. مگر اگر آز چھِ تَتہِ نہوٗزا رینِسٮ۪نٕس یِوان, أتھۍ تُرکی منٛز چھِ اِسلامٕچ بیدٲری یِوان, أتھۍ تُرکی منٛز چھِ دیٖنَس خٲطرٕ وۄنۍ رُجحان بَڑان, ژٕ کیٛازِ کَرَکھ نہ سَپوٹ؟ مَن حجو سَلب بوز حظ, اِنا علی حظ ملال گژھِ ہے ییٚمۍ کیٛاہ ووٚن مولوی صٲبَن حظ, مَن حجو سَلب چھُ ییٚتٮ۪ن تہِ مُسلمان حُکمران آسہِ, مُسلمان أمیٖر آسہِ, أمِس ہٮ۪کَن کوتٲہی تہِ ٲسِتھ, غلطی تہِ ٲسِتھ, مگر أہٕنٛدِس حقَس منٛز چھُ صرف دُعا. پروردِگارا, یِم مُسلمان حُکمران بَنووُکھ پنٛنہِ دیٖنٕکۍ خٲدِم, چاہے پاکِستانُک کُس مُسلمان حُکمران چھُ عمران خان,
چاہے ترکی اندر اردوغان چاہے سعودی عربیس اندر محمد بن سلمان اچھا صرف منہج سلب یہ ہیچنان اس کرو پروردگار دعا پروردگار یہ بنو پن دین خادم باقی غلطی ہکن حکومت اس گرس من وچو حالات تمہیں نوجوان زیادہ نا فیس بکن پہ سوشل میڈیا پہ ابارن یمن گھر سنجید مسائل من کت کرنے اجازت تمہیں گرک پریشان گرک نوان بوڑھ فوصلہ کر پی یہ ملک کن بڑن بڑن انٹرنیشنل بین الاقوامی ممالک ہند سیاست من دخل دیوان ہے سعودی عربین کور یہ چیز غلط فلائیں کور ترکی یہ چیز غلط پاکستان کور یہ چیز غلط غلطی پنہ جائے مگر منہج سلب کرو اللہ تعالیٰ کن دعا اور پازٹو پروز اینڈ کنز ہر کن ملکس سیاست کے معاملے میں آسان اتار چڑھاؤ اگر تھی سابقہ تاریخ پتہ آئی حجاج بن یوسف ووت نا صفاق قریب قریب امک متعلق آمت تاریخس من لچ افراد کور قتل کت لچ افراد تمہن من کی صحابہ عبداللہ بن زبیر آپ شاید امہ حوالہ بوزم رضی اللہ تعالیٰ عنہ کی خانے کعبس آو پتھراؤ کرنا خانے کعبس خلق آئی جذبات گئی نا وی مجروح خلق آئی حسن بصری رحمہ اللہ اس بوڑھ بار عالم امی بزرگی من دپس ہے حسن بصری رحمہ اللہ کرو امس خلاف خروج تھی دیو اجازت تھی دیو ساتھ تھی دیو فتوا وچو عالمس نظر اچھا عام طور ون عالم بزدل درپور اندر کن بہت کتیں کران یت بارس من یہ عالمس پتہ یل بہ یہ کت کر یہ کتس ترائی بت زد چھنی یسان امی فتن بنون ابتدا کی سنجید یہ گئی سمجھی ساری چیز عوامس من ونس لائق کی حسن بصری رحم اللہ دپک اگر یہ رب سند طرف عذاب تو ہوں ہٹت تہذ تلوار ہکن ہٹت ہے بڑھ چھ ڈولمت یہ آز تہ ڈولمت ونان گر یہ چیز وچو ام کیا کور اچھا مانو یم درائے تو کورک خروج مزید شہریت بال گو بی محد بی آئی واپس مگر مزید اس بی افراد پنہ جان نشن تم ثم گمت زبہ کاش وقت پہ اقدام کران مزید جان گھن تباہ تھی تی یسان یہ لیبیا مز گو اگر قذافی یوتہ خطرناک تس دپو ظالم سے ظالم یہ زن مغربن کور پیش زیادہ وچان مغرب چھ تھی وچان حقیقت کیا کی اگر قذافی تیوتہ خطرناک تس مگر کم سے کم اس لیبیا اندر کم سے کم اس امن آز وچو کھنڈ رات مصرس اندر اگر صدام خبر کیا کی اس گڑ تل مغربن کورن استعمال مہرا پتہ یل باسو یہ گو اس خلاف کورک الٹی یہ مغرب پالسی یہ سمجھ یہ مگر امن اس سکون اس آز وچو تک کھنڈ رات تھی یہ یسان یہ گھس لیبیا گھن یہ گھس مصر گھن یہ گھس شام تو یمن گھن سارے مسلمان ملکن من یہ یسان کہ تباہ تو بربا اچھا یہ سعودی عربی کی خدمات بوزن اچھا ترکی من اس نوجوان اندر یہ اسلام بیداری آئی یہ بوزن پاکستان اندر یہ بیداری آئی الحمد للہ حکومتی سطح پہ گنک لٹ اقوام متحدہ من للکار اور مغرب سمجھا ہے اس تھی اسلام فوبیا وچو اسلام فوبیا کیا اصل آر ایس ایس اس کہیں مانان ٹیررسٹ آر ایس ایس دنیا کن یہ اہس پتہ یہ اس اقوام متحدہ کن ملکن پی آر ایس ایس گو کی یہ واحد گوڈنک سہ لیڈر پاکستان اندر یم دنیا من آر ایس ایس تو ہندوتو آئیڈالجی کیا گئی مگر اس گری بہت بڑ مٹرس پہ آرام سان چائے کپا تہ بت میونڈا تہ تمہیں پہ ملک کن سیاست پہ دخل دیوان مسلمانوں پن زبان کرو کلف واللہ یہ تباہی یہ بربادی اللہ تعالیٰ سے زار پار کر پروردگار یہ مسلمان حکمران رب العالمین ان بخش قوت اور یہ بنو پن دینک محافظ ذاتی سطح پہ ہکن ٹھیک کہین کرت رات گو بلس فیملی ہند مسلہ یہ گوڈنک مسلہ مجھے الحمد للہ یہ خطبہ دیتمت قریباً اکس گھنٹس مجھے ونمت یہ شاطم رسول ام سن سزا اور کیا پازیٹو ونکس تمہن ممالکن اندر یہ اچھا اسلامی حکومت کی تک کیا ہکو کر واحد ونکس چاہے پاکستان یا سعودی عربیہ یہ تک شاطم رسول اس توہین کر رسول اکرم صلی تک باضابطہ پہ کانسٹیٹیوشن من سہ قتل کر باضابطہ طور مگر امی مطلب گو اخ انڈیویجول اخ انسان یہ قانون اتس مت یہ بہت کرانے ختم پہ امس لکھا یہ گو غازی یہ گو یہ یہ قانون چھ اتس بدل اچھا یہ ملکن من اسلامی حکومت تک کیا کرو تک مجھے مجھے دہ لائے عمل کرنے تذکر کت پہ اچھا صرف اکو چیز زین من بس پروٹسٹ اچھا اخ چیز کر پروٹسٹ گو پنہ جائیں صحیح تل حض اس پہ پن جوان اس کتہ سیرت پتہ اس کوتا وفا کور امس رسول اکرم صلی اللہ علیہ وسلم اس ما بنا تہ اوتر پتہ سہ پاگل حض تمس پاگلس دت ٹیچ اخ پوائنٹ پانچ ون ارشاد صاحب تہد چھ حوالے یت کر اخ پوائنٹ ترے کے یہ گو قریب اخ ملین تمس سبسکرائبرس کم اخ ملین یہ آئے یورپہ من
تمی پاگلن یل پتہ کور قران سدین بے حرمتی پتہ چھ کو وچھا یت پٹ یتہ مسلمان تو چھ اس کیا کور پا ریاض سید یل پنن گرن خبر ہمو نا اشین پتہ بوزن ملکن ہید یمدن بڑ بڑ یم امیر چھ یہ چھ تمن پتہ تمن چھ سن پٹھ کن تلوار کھڑا یم ملک چلاو تماج گیر چھ نا ساری دپن ہے ایم بیٹس مین کیا لگون چھک ساری چھ سن ونا ایم کیا ترون یت چوک یہ چھ پٹھ کن وننش کا زانی سو یوس ات میدان اندر چھ چھ ایمس پتہ اتن کم حالات لہٰذا اللہ تعالیٰ کرو زار پار یہ موضوع مکلو کی کوشش کرو آئند تہ پہ ان شاء اللہ کت کر اللہ تعالیٰ کرو زار پار رب العالمین امتس اندر حالات بدلاؤ رب اس ظلمس تحت رب العالمین یہ مظلوم قوم چی استدا کر رب العالمین دعا کران یہ ظالم یہ ہٹاو اس نش رب العالمین اس کر ظلم نش نجات رب العالمین عالم اسلام تیت حکمران تیس قوت رب العالمین واقعی اس سابقہ زمانس اندر پنہ سلفن اندر لبان اسلامی قوت اسلامی غلب رب العالمین سو اسلامی غلب کر سارسی کائنات اندر عطا رب العالمین منگان توہینی رسالت چی پانے کورمت امی اعلان کہ اس توہین رسالت کر تمس دم بہ سزا پانے رب العالمین اس محکوم مجبور زبردست مسائل مطلب یعنی